سُہ فِطرے دجال سُہ زمانہٕ آسہِ نہٕ خۄش آمد زمانہٕ کینٛہہ، سُہ آسہِ اِنتِہا تباہ کُن زمانہٕ. اَمبیاے کِرام ٲسۍ تَمہِ نِش، سٲری اَمبیاے کِرام ٲسۍ کھوژناوان پنٛنٮ۪ن اُمتَن کَمہِ فِطرٕ نِش. تِمَن اوس واے کہِ یہِ چھُ کَتھ زمانَس منٛز، ٲخری زمانَس منٛز سِٹٕل ٲسۍ تِم تَمہِ برونٛہہ دِوان رۄبا سٲنۍ اُمت بَچٲے تَمہِ فِطرٕ نِش. مےٚ کوتاہ اوس ہیبَت تِمَن تَمیُک آسان. نبی پاک صلی اللہ علیہ وسلم اوس نہ پَتہ کہِ بہٕ چھُس اِنشاء اللہ جنتی، تِم اوس رۄبَن تھوٚمُت، تَمہِ باوجوٗد ٲسۍ تِم کٔمۍ نَجات دوٚپُن ہے تٔمِس اوس کرٛہُن ڈَبہٕ اَتھَس کٮ۪تھ، موٚکُر ڈَبہٕ کرٛہُن، دوٚپنَس ہے رَٹ ژٕ اَتھَس کٮ۪تھ، مان ژٕ کیٛاہ کھٮ۪ن، دوٚپُن لوٚڑوٗ ہووُن چھُ خٲلی لوٚڑ ٹھانٛڈ کٔرِتھ، دوٚپنَس رَٹ ژٕ. سُہ تَتیو تیوٗتاہ سُہ چھُ ہٮ۪کان ڈَبسٕے تھپھ کٔرِتھ، ہے لوٚڑوٗ تہٕ رَٹ ژٕ کیٛاہ سَن دوٚپ لٔڑکی رٮ۪تھ مٔلۍ سُہ. اَمہِ پَتہٕ کیٛاہ سوال چھُ گژھان، یہِ چھُ اَکھ دھوکھا. ییٚلہِ یہِ لوٚڑوٗ کَرِ پٲدٕ، یہِ بیکل کیٛازِ آو بنٛگال پٮ۪ٹھ یور؟ اَدٕ ژٕ بیٚیہِ ژےٚ بنٛگالَس منٛزٕے، ژٕ کھیٚزیا تَتی لوٚڑوٗ پانسٕے تہٕ اَسہِ اوسُے ہوٚتہِ دَپان دَہ دَہ رۄپیہ پھیٚنۍ، دۄد رۄپیہ پھیٚنۍ تَماشا دیکھو. یہِ چھُنہٕ دھوکہٕ، سُہ تیٚلہِ تہِ مےٚ لوٚڑوٗ تۄہہِ بَناوُن تَتہِ وَنہِ سیوٚدُے سال ترٛام کَباب رِستہٕ گۄشتاب یا تہٕ وٲژ ہے سیوٚدُے صوفا سٮ۪ٹ تہٕ وَتہِ ہا سیوٚدُے کُرسی تہٕ پونٛسہٕ پھین اے سی اَمہِ سۭتۍ ضروٗرتٕے چھُ کیٚنٛہہ چھُ سَر. اِنسان چھُ بیکرٕ دَپان نہ حظ پوٚز چھُ مولوی صٲب تہٕ مگر ہۄتھ تہِ کَرٕنۍ نہٕ بہٕ اِنکار. یہِ گوٚو کٔمِس پیٖتِس ییٚمِس، ییٚلہِ یُتھُے اِنسان دجالَس وٕچھِ دے مولوی صٲب چھُ پاگل گوٚمُت وۄنۍ نہ. ییٚلہِ یہِ دجالَس أسۍ چھِ آز وٕچھان لۄکٹٮ۪ن مۄکٹٮ۪ن جودوٗ گَرَن، اِنسان کیٛاہ دَپہِ دَپان ہَتہٕ حظ اَسَلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ. بِسمِ اللہِ الرحمٰن الرحیٖم، الحمدُاللہِ رَبِّ العالمیٖن، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه وسلم وبعد. هذا البيج نمبر ان شاء الله كوس 29، جزاك الله خير. يعني خاتمة، يعني الخاتمة يسم كتاب يمشي الأصبر ان شاء الله في ضرورة الاستعاذة بالله من الفتن. یُس ییٚمہِ کِتابہِ ہُنٛد اَسہِ اِختِتام چھُ خٲتمہٕ چھُ، تَتھ اَندَر چھُ اَسہِ یہِ باونہٕ یِوان کَرنہٕ، باوَتھ یِوان کَرنہٕ کہِ فی ضروٗرت الاستعاذہ، اللہ تعالیٰ سٕنٛدِس دربارَس منٛز پناہ منٛگُن، نجات تہٕ دوٗرٮ۪ن منٛگُن، مِن الفتن کٕمو نِشہِ، فِتنو نِشہِ، اَزٕ معٲشیو نِش. یِم بغی اَن تکلم علام امر بِہ نبی صلی اللہ علیہ وسلم فی قولِہ، دَپان ضروٗری چھُ یہِ کہِ أسۍ کَرو تَتھ بارَس اَندَر کَتھ باتھ ییٚمیُک اَسہِ رسول کریٖم صلی اللہ علیہ وسلمو اَمر کوٚر، یعنی حُکُم کوٚر. فی قولِہی، یُس تِہُنٛد قولہِ مُبارک چھُ، اِذا تشہد احدکم، اِذا تشہد احدکم، ییٚلہِ ہَسا تۄہہِ اَندَر کانٛہہ شخص تشہد کَرِ، یعنی اتحیاتَس اَندَر، بلکہِ تشہدَس منٛز چھِ أسۍ اتحیات پَران، اتحیات للہ والصلوات والطیبات الى آخره، تَتھ چھِ أسۍ وَنان تشہد بیٚہن، تشہدَس اَندَر بیٚہن. ییٚلہِ تۄہہِ منٛز کانٛہہ تشہدَس اَندَر اَسہِ بِہِتھ آسان، فلیستعذ باللہ من اربع، ژورو چیٖزو نِش مٔنگِن سُہ پناہ اللہ سبحانہ وتعالیٰ ہَس، کٔژو چیٖزو نِش بالخصوٗص ژورو چیٖزو نِش، گوٚو اتحیات پَتہٕ یُس أسۍ صلوات چھِ پَران، دروٗد چھِ پَران نبی کریٖم صلی اللہ علیہ وسلمَس، تَمہِ پَتہٕ چھُنہ دُعا آسان پَرُن، تَتھ دُعاہَس اَندَر ٲسۍ ہیٚچھناوٕنۍ ژورو نِش ہَسا گژھِ اللہ تعالیٰ ہَس پَنا منٛز. سُہ کیٛاہ چھُ؟ یقول کہِ وَنہِ اَکھ اِنسان، اعوذ باللہ من عذاب جہنم، بہٕ چھُس پَناہ منٛگان اللہ تعالیٰ ہَس جہنم کہِ عذاب نِش، یہِ گوٚو اَکھ. وَمِن عذابِ القبر، بیٚیہِ کَمہِ نِش؟ عذابِ قبرِ نِش. والثالث وَمِن فِتنَةِ المحیا والممات، زِندَن ہٕنٛدِ تہٕ یا زِندگی ہِنٛدِ فِتنہٕ نِش تہٕ موت کیو فِتنو نِش، یہِ اِنشاء اللہ وۄنۍ سورُے بیان کَرَن. وَمِن فِتنَةِ المسیحِ الدجال، اور بیٚیہِ یُس فِتنہٕ آسہِ مسیحِ الدجال سُنٛد، مسیح مُراد گوٚو الذي يسيح كثيرا، یُس سیاحت کَرِ واریاہ زیادٕ، سیاحت
یعنی واریاہ پَکہِ سُہ ایٖسٹ ویسٹ نارٕتھ ساوُتھَس کَرِ سُہ چَکرا کَمہِ موٗجوٗب فِتنہٕ برپا کَرنہٕ خٲطرٕ نہ اور دَجال یُس دَجل تٔمِس أنٛدٕر موٗجوٗد آسہِ فریب تٔمِس أنٛدٕر موٗجوٗد آسہِ دَجل چھُ مُراد سٕنٛز فریب اور دَجال چھُ مُراد سٮ۪ٹھاہ زیادٕ فریب وول یعنی سٮ۪ٹھاہ زیادٕ دھوکہٕ باز امر الرسول صلی اللہ علیہ وسلم ان نستعیذ باللہ من هذه الاربع ٹٲٹھۍ پیغمبرن نبی کریم صلی اللہ علیہ وآلہ وسلم چھُ اَسہِ ژۄن چیٖزن نِش استعاذہ پناہ منٛگنُک حُکُم کوٚرمُت حتیٰ ان بعد العلماء دَپان یوٚتَتھ تانۍ یعنی کینٛژو علماہو چھُ اَتھ مُتعلِق ووٚنمُت ان الاستعاذہ ان الاستعاذة من هذه الاربع في الصلاة واجبة كي علماء يتطان دي ونن كي يمن صون چيزا نش نمازي اندر پناه مغن چو واجب يعني يبه سنة چو مغيط مغيط رايت مطلب لا علماء كي چت لكن وجوب يظن دل الباني تيش رحمه الله وجوب اس پر دلالت کرنا تا تبن يحسو چي نماز بس كي اپنو واجب نعم حَتَّى إِنَّ طَاوُوسَ يُسْ طَاوُوسُسْ رَحِمَهُ اللَّهُ مَشْهُور وَهُوَ أَحْدُ التَّابِعِينَ الْمَشْهُورِينَ او مشهورين يُسْ مشهور جُ التَّعْبِيُّ مَزْأَك طَاوُوس طَاوُوس رَحْمَتُ اللَّهِ عَلَى طَاوُوس قَدْ جُوَرْ نِسْ لَبْزِي مَنَا مورس پیکاک چھُنہٕ تِم پیکاک تِم چھِ وَنان طاووس تہِ اوس تٔمِس ناو اوٚتمُت مور اَتھ کیٛاہ چھُ چھُنہ مَسجِد کِتھ پٲٹھۍ گۄلاب چھِ أسۍ تھاوان پَنٕنۍ کٔشیٖر پٲٹھۍ ناو أمِس کیٛاہ چھُ ناو أمِس حظ چھُ مےٚ تھوٚمُت ناو زوٗن چھِنہٕ حظ گژھِ کٔشیٖر منٛز ناو زوٗن کورٮ۪ن چھِنہٕ آسان ناو بیٚیہِ ہیوٚتُن توٚتُے پٮ۪ٹھ واتُن تُہۍ چھُو باسان وۄنۍ چھِ تھاوان الحمدُاللہ أمِس کیٛاہ حظ ناو یہِ چھُ ناو مہتاب یعنی زوٗنٕے مگر فارسی پٲٹھۍ مہتاب أمِس کیٛاہ حظ ناو أمِس حظ چھُ ناو گۄلاب چَمنہٕ بوٗزمُت چھُو تۄہہِ چَمن دیٖن أڑے چَمن لال چھِ أڑے چَمن دیٖن بہرحال چَمنہٕ اوس تَتھ ناو کٲشُر ناو یعنی پوشہِ چَمنہٕ ہَنا چھُ یہِ اَدٕ حظ بوٗزان بہرحال یہِ چھُ رُت ناو لَبا صٲب اِنشاء اللہ طیب اور امر ابنه ان يعيد الصلاه امی کوٚر حُکُم پنٛنِس گوٚبرِس دوٚپُن نٮ۪ماز پٔر نٔو لم يستعذ بالله من هذه الاربع ییٚمہِ ساتہٕ نہٕ تٔمۍ ژورن چیٖزو نِش پَرنا اوس یِمو ژورو نِش نٮ۪مازِ منٛز موٚنٛگمُت کِہینۍ تہِ تاوُزن رحمتہ اللہ علیہ دوٚپُن نٮ۪ماز پٔر نٔو یعنی تِم کوتاہ ٲسۍ احتمام سَمجھان کَمیُک اَمیُک حظ تِم ٲسۍ کیاہ سَمجھان واجِب یِن واجِبات صلاح نہ وقد ذهب بعض اصحاب امام احمد دبن امام احمد سين كي اصحاب چي تم چي ونن اي بعض العلماء من الحنابله يعني احمد بن حنبل شنو مراد احمد اللي اسمه احمد كو چي مراد احمد بن حنبل يعني دبن امام شيخ رحمه الله على محمد بن سلام عثيمين يعني احمد بن تاسو چي مراد احمد بن حنبل سين كي طلبه طلاب العلم سين الى انه لا بد ان يستعيذ بالله في صلاته من هذه الاربع تيمز دبن ان اني هاو يعني لا بد من اسكو ضروري ان اني هاو حسكه انسان مو صور نش پناه مغو تشهد اندر نماز اندر الله سبحانه وتعالى سنجس دربار سن يعني عذاب جهنم كم شيء جهنم کی عذاب دویم عذاب النار نار کہِ عذاب نِش یعنی جہنم ییٚلہِ أسۍ وَنو سُہ کیٛاہ چھُ مُراد جہنم نار وعذاب ومن عذاب القبر بیٚیہِ کَمہِ نِش قبر عذاب نِش یعنی العذاب الذي يكون على الانسان في القبر کیٛازِ یُس عذاب اِنسانَس کَتہِ یی کَرنہٕ قبرِ اَندَر یی کَرنہٕ لأن الانسان في قبره دَپان تِکیٛازِ اَکھ اِنسان چھُ پنٛنہِ قبرِ اَندَر آسان اِما أن ينعم وإما أن يعذب ياي إنسان نعمت دين قبر اندر مس ياي كي مس دين عذاب دين نعمت اساس كي آرام كرت عذاب اساس يا سيتي سختي اندر شدت اسن اور پتن پھر کرے شاید بیان عذاب قبر اس پچم شبہات چ آسن کہ انسان چگن خالص کیپچر کری تھی یا کری خالص کیپچر اِنسان آسہِ شۄنٛگِتھ کیپچَرِنٛگ آسہِ أمۍ سٕنٛدِس جِسمَس گژھان مگر أنٛدٕر چھِ عذاب اگر خابَس اَندَر
پتہٕ چھِ ہُشار گژھان دَپان بہٕ اوسُس عذابَس منٛز. أمِس دوٚپ ہے ژٕ وَنان ٹَر, أسۍ ہسا وٕچھ سٲری کیمرا, ژٕ اوسُکھ شٔنگِتھ بیٚڈَس پٮ۪ٹھ. یہِ دَپے بیٚڈَس پٮ۪ٹھ اوسُس بہٕ شٔنگِتھ, اے سی تہِ اوس چَلان, مگر یہِ أنٛدرٕ مےٚ گُزران اوس تِمَن گٔژھۍ تَن کٲنٛسہِ, یہِ ہیٚکہِ گٔژھِتھ قبرِ وٲلِس. آز ہٮ۪کو تہِ یِتھ پٲٹھۍ پٔتۍ پٲٹھۍ بیان کٔرِتھ, تِم چھِ لَگان ہاے ڈایمینشنَل کیمراز قبرِ اَنٛدر اِنسٹال کَران, دَپان بہٕ چھُس ناو نکیٖر, ناو مُنکر, نہ تُلی کٲنٛسہِ تھوٚد, نہ چھُ عذاب. مگر أمِس چھُ آسان نکیٖر مُنکر آمٕتۍ, عذاب تہِ چَلان, ہُم چھِ ظٲہِر کُچھن باڈی, أمۍ سٕنٛز باڈی أمۍ سٕنٛز چھِ بِلکُل تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ اوس, تِمو کوٚر اِنکار, اعوذ باللہ, قبرِ ہُنٛد عذاب چھُنہٕ کِہیٖنۍ, مگر قبرِ ہُنٛد عذاب چھُ ٹھیٖک پٲٹھۍ چَلان. اور مِثال کَمہِ پٔتۍ مِنٹ تہِ سیوٚد یِہوٚے نِنٛدرِ ہِنٛدۍ خابہٕ چھےٚ پَز ہٮ۪کو تہِ حظ نہ. وَمِن فِتنَتِ الْمَحْیَا, اور زِندٕ سٕنٛدِ فِتنہٕ نِش کیٛاہ چھُ مُراد, یعنی فِتنَتِ الْحَیَاتِ الَّتِی مَدَارُهَا عَلَى شَیْءَیْنِ, دَپان زِندگی ہُنٛد یُس دارو مَدار چھُنا اَمہِ فِتنُک, سُہ چھُ دۄن چیٖزَن پٮ۪ٹھ, کَتھ پٮ۪ٹھ, اِما شُبہَتٍ یَتَعَثَّرُ بِهَا الْإِنسَان, یا آسَن اِنسانَس شُبہات, خیالات, شکوٗک, ییٚمہِ کہِ وجہ أمِس یَتَعَثَّر, یعنی چھُ ٹھوکَر کھٮ۪وان اَمہِ سۭتۍ, ٹھوکَر أمِس کیٛاہ گوٚو, دۄہ کھٮ۪وان, أمِس چھُ دۄہ, أمِس چھُ لَگان کھوٚن, چھُنہ لَگان تٔمِس حظ لوٚگ کھوٚن بِچارَس, کھوٚن چھُنہٕ لَگان أمِس, مُراد کھۄر ٹینٛڈ ژھٕنِس کھۄرگَن, مُراد چھُ أمِس چھُ فرٛاڈ گژھان زِندگی منٛز, فرٛاڈ اِن دِ سٮ۪نٕس کہِ فَلْیَلْتَمِسُوا عَلَیْهِ الْحَقُّ بِالْبَاطِلِ, أمِس چھُ خلط مَلط گژھان حقَس تہٕ باطِلَس. یہِ دَپان نہ حظ مےٚ نِش چھِ ہِشی کَتھا, ہُہ تہِ وَنان تی, یہِ تہِ وَنان تی, چھُنا اَسہِ وَنان, تۄہہِ چھو وٕچھمُت واریاہ لُکَن, تِمَن دَپان نہ حظ ییٚتہِ پٮ۪ٹھ گژھِ زِندگی, اِنسان کھیوٚو چوٚو, تَمٕے دَما تہِ چیٚتَن, کَتھ چیٚتَن, مَدٕ نَو نَوَل تہٕ ییٚمسٕے کیٛاہ, نَوَل تہٕ ییٚمسٕے کیٚنٛہہ, یی قبرِ منٛگیا سجدٕ کَریا, یہِ ییٚمِس کَریا, یا سورُے کھےٚ کَتھا, یِمَن چھُ کیٛاہ گژھان, خلط مَلط زِندگی چھُنہ گژھان. کیٛازِ ییٚلہِ أسۍ یَتھ سکوٗلَس منٛز چھِ بیٚہوان, سکوٗلَس منٛز چھِ اَسہِ روٗلٕز اینٛڈ ریگُلیشَنٕز آسان سکوٗل مطلب فالو کَرٕنۍ, چھِنہ کَرٕنۍ. اللہ تعالیٰ سُنٛد یہِ سکوٗل چھُ جس لایک دُنیا, یَتھ منٛز چھِ أمِس اِنسانَس فالو کَرٕنۍ اَمِکۍ روٗلٕز اینٛڈ ریگُلیشَنٕز, باے لاز, اگر یَتھ خِلاف کَرِ یہِ گژھِ یہِ سٹرک آف کَرُن, یہِ اِنویسٹِگیٹ کَرُن, یہِ نہ کَرنا, وۄنۍ دَپ کَتھ حظ یِتھ پٲٹھۍ ژےٚ خۄش گژھِ تِتھ پٲٹھۍ, ژٕ پَلو لٲگۍ ییٚتہِ, ژٕ ننٛگے ییٚتہِ, ژٕ یوٗنِفارم لٲگِتھ یِتھ, ژٕ کٲم کَر, پَر, لیسَن یاد کَر, نہ ژٕ ماشٹر چھُ یہِ ٹھاس رایَکھ, سُہ تہِ ژےٚ ٹھاس رایی تہٕ کیٚنٛہہ چھُنہٕ پَرواے, ژھۄپہٕ کٔرِتھ, یہِ چھِ لٮ۪کھان. یِم أڑۍ لُکھ چھِ یِتھَے پٲٹھۍ کیٛاہ گژھان, تِم نہ چھِ حَقَس وَنان حق, نہ چھِ وَنان تِم یہِ زِندگی کانٛہہ, شِرکَس تہِ ؤنۍ ژٕ اَدٕ کیٚنٛہہ چھُنہٕ پَرواے, توحیٖدَس تہِ ؤنۍ اَدٕ نہ حظ اَصلی گٔے حظ, اگرے آسہِ ہا وۄنۍ حظ چھُنہٕ حظ کیٚنٛہہ چھُنہٕ پَرواے, یہِ چھُ زِندٕ چھُنا, یہِ چھُ فِتنَس اَندَر بَزاد کھوٚت پَہَم چھُنہٕ حظ. وۄنۍ اِما یا دوٚیِم کیٛاہ ہیٚکہِ پاسِبِلِٹی ٲسِتھ, شہوَتِن یَعْرِفُ الْحَقَّ مِنَ الْبَاطِلِ, یہِ آسہِ أمِس ہاوُس, کیٛاہ آسہِ أمِس ہاوُس, مطلب اَتھ نہ حظ شہوَت ہاوُس چھُنہٕ آسان, کیٛاہ گژھِ یَعْرِفُ الْحَقَّ, یہِ چھُ زانان حق کیٛاہ چھُ, کَمہِ کھۄتہٕ کَمِچ چھُ ڈِفرَنشِیٹ کَران حقَس, مِنَل باطِل, یعنی یہِ چھُ حق تہِ چھُ باطِل, یہِ چھُ أمِس کیٛاہ گژھان ڈِفرَنشِیشَن, ہاف کیٛاہ چھُ آسان گۄڈنیُک, دَپان نہ مےٚ نِش پَزِ دِل سۭتۍ وَنان, تٔمِس نہٕ پٔزی پٲٹھۍ بِچٲری دِلَس کیٛاہ کَتھا, ہیٚچھی کَتھا, دَپان نہ یِمو تُل فِتر, أمِس یہِ خۄش گژھِ تہِ کٔرِتھ, سُہ چھُ آسان یہِ کَمہِ حِساب وَنان, پَزِ دِل آسان وَنان, سُہ شخص چھُ بَزاتہِ کھۄتہٕ زِندگی ہِنٛدِس فِتنَس منٛز چھُنہ, تہِ کیٛاہ مطلب ییٚمِس یہِ خۄش گژھِ تیٚلہِ کٔرِتھ, اہن حظ اَگرے لایسَنٕس وَرٲے تۄہہِ گٲڑۍ پَکنٲیِو, دوٚپُس پَکناو, دوٚپُن نہ حظ کیٛاہ روٗد گۄتہِ رَٹہِ, یی چھُ اوسُس گوٚو لایسَنٕس وَرٲے گوٚژھُس بہٕ گٲڑۍ پَکناوُن, یوٚتانۍ مےٚ لایسَنٕس آسہِ مےٚ گوٚژھُس گٲڑۍ پَکناو لایسَنٕس وَرٲے, کیٛازِ مےٚ گژھِ چَلان برونٛٹھ کیٚنٛہہ, گژھِ نہ سیوٚدُے کَتھ, اَتٮ۪ن ییٚلہِ یہِ روٗلٕز ریگُلیشَن اٮ۪پلاے کَرٕنۍ پَزن, اللہ تعالیٰ یِم روٗلٕز ریگُلیشَن چھِ نٮ۪ماز روزٕ زکات وغیرہ عقیٖدٕ توحیٖد وغیرہ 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 یِم چھِ مےٚ فالو پانَس پٮ۪ٹھ کٔرمٕژ تۄہہِ, وَنا کہِ نفسُہ تَدعُوهُ إِلَى الْبَاطِلِ, یعنی یہِ چھُ زانُن حق چھُ یہِ, مگر نفس چھُس دَپان ہو یارا دعوت چھُس کُن دِوان نفس باطِلَس, ژھوٚٹمُت اَکھ لَٹہِ کٲشِر مِثال, شراب چٮ۪ن وول چھُ دَپان اہن حظ شراب چیوٚن چھُ غلط, أمِس پیٚیہِ اوترٕ تہِ ہووُرِ طرفہٕ ٹاسرا, تَمہِ برونٛہہ کوٚرُکھ دۄیہِ دۄہہِ برونٛہہ نالہِ منٛز, اِزنٛٹ محلہٕ والیو تہِ کیٛاہ دٔلیٖل, پَتہٕ درٛاو نہٕ دۄن دۄہَن نٮ۪برٕے, ییٚلہِ نالہِ منٛز اوس پیوٚمُت پَتہٕ کھوٚڑ مَل والہِ,
تہٕ کیٛاہ تھانۍ گٔے دۄن ژۄن دۄہَن تہٕ بَران درٛاو وارو نٮ۪بر. اَسلامُ علیکُم ٹٲٹھۍ صٲب، تُہۍ چھِو حظ ٹھیٖکٕے؟ اَہن حظ وعلیکُم السلام. تٔمۍ تہِ کھیٚے بِچٲرۍ کَتھٕے، سُے چھُنا منٛدچھان ٹٲٹھۍ صٲب، ہُہ چھُ منٛدچھان، ہُہ چھُنہٕ منٛدچھان کِہیٖنۍ، ہُہ چھُ تیٚلہِ تہِ گژھان چیٚنۍ، گوٚو نہ چیٚنۍ حظ، مطلب تٔمۍ کوٚر نہٕ شراب. أمِس چھِ پَے غلط چھُ، أمِس چھِ پَے، أمِس چھُ وَنان کُنہِ ساتہٕ کَتھ حظ ژےٚ غلط ہیوٗ چھُ گژھان، دَپان نہ ژٕ کَر دۄہ خرم، یہِ حظ چھِ ترٛٹھ، یہِ حظ چھِ شہمت میٛانہِ خٲطرٕ، تہٕ مگر پَتہٕ گژھان اَنان تہٕ چٮ۪وان بیٚیہِ. گوٚو أمِس چھُ زانان حق کیٛاہ چھُ، باطل کیٛاہ چھُ، مگر سِٹٕل یہِ کُکُن چھُ پَکان. اچھا، واریاہَن چھِ، واریاہ اِنسان چھِ تِم تہِ آسان، تِمَن ییٚلہِ شِرکٕچ تحٲدی چھِنہٕ کَتھ کَران، دَپان وَللہ حظ چھُ 100% یِہوٚے کَتھ، مگر وۄنۍ چھِ اَسہِ گَریُک سِسٹَم، یہِ نہ سا ہیٚکہِ بَدل کِہیٖنۍ، کیٛاہ کَتھٕے مٲلِس شہوت تہِ نفس چھَنہ سیٚودُے کَتھ، شہوت چھُنہٕ مُراد بدکٲری یوت کینٛہہ، شہوت چھُ مُراد کانٛہہ تہِ ہاوُس نہ. وۄنۍ فِتنہٕ تیٚلہِ مماتی، گوٚو یہِ چھُ فِتنَے دُنیُہُک، زِندگی نہ ہُہ حیاتُک، یُس مما فِتنُک سُہ کیٛاہ چھُ، حق زٲنِتھ حق چھُ چھُپاوُن، حق ترٛاوُن کِہیٖنۍ، یہِ حقَس کُن نہٕ پَکُن کِہیٖنۍ، یہِ چھِ فِتنَے زِندگی. وۄنۍ فِتنہٕ تیٚلہِ مماتی، موتہٕ کہِ یا مماتَن ہٕنٛدِ فِتنہٕ نِش کیٛاہ چھُ مُراد، قیٖلا اِن فِتنہٕ تیٚلہِ مماتی ہے فِتنہٕ تُلتی تھکوٗن عند الموت، وَنناو یہِ ہسا چھُ سُہ فِتنہٕ یُس اِنسانَس کَتٮ۪ن چھُ گژھان اِختیار مٲلِس سُہ موتہٕ وِزِ. موتہٕ وِزِ کیٛاہ گوٚو مُراد، مَرنہٕ وِزِ چھُ اِنسانَس خطرٕ آسان زَبردست. کَمیُک مَرنُک کانٛہہ مَرنُے خٲطرٕ چھُ شوٚنٛگِتھ چھُ، أمِس چھُ بَدَل کَمیُک تانۍ خطرٕ آسان، کَمیُک سَنان لِأَنَّ الْإِنسَانَ أَشَدُّ مَا يَكُونُ خَطَرًا فِي تِلْكَ السَّاعَةِ، ساروی کھۄتہٕ خطرناک یُس اِنسان چھُنہ فِت مطلب خطرَس منٛز آسان، یہِ کیٛاہ تَمہِ ساتہٕ چھُ آسان، یہِ چھُ آسان موقعہٕ وِزِ. اَما کُس فِتنَس ٲس، اسأل الله ان يحسن لي ولكم الخاتمه، شيخ محمد بن صالح الحسين كرن دعاء دبر با دعا کر دبن بشس ربس کن دعا کرن کی مت توہی گوس اللہ تعالی حسن خاتمہ نصیب کرو، یعنی اس گوس موت کا رترس پہ. ففي تلك الساعه وفي تلك اللحظه دبن تمی گئی تت لحظس تت پوائنٹس پہ انسان موت دڑ چاسن انسان قریب ہیں الشيطان يكون احرص ما يكون على اغواء بني ادم، دپن شیطان چھُ امہِ ساتہٕ آسان سٮ۪ٹھاہ متمنی، سٮ۪ٹھاہ شوقیٖن، احرص حریٖص آسان، ما يكون على اغواء بني ادم کہِ بنی آدم نے آدم صٲبُن نیٚچوٗ مطلب تُہۍ تہٕ بہٕ یہِ بہکاوُن وٕنکیٚس. ساروی کھۄتہٕ اصل شو اصل محنت کُس شیطان کَرِ کمہِ ساتہٕ بیٚیہِ، دَپان وۄنۍ ییٚمۍ تۄہہِ کوٚر تہِ کوٚر، اگر أمِس وٕنکیٚس ٲخری گٲڑۍ گژھِ نہ شیطان سٕنٛدِ حِسابہٕ مۄکلیو قٕصہٕ، یہِ کٔمۍ ٹھیلَس منٛز یہِ بنٛد کَران شیطان سٕنٛز یہِ نہ کَران، کیٛازِ أمۍ سُنٛد اِختِلاف کَتھ پٮ۪ٹھ گوٚو، اِنَّ مَل اعمال بِل بِل خوال، أمِس سُنٛد دَرمَدار چھُ خاتمَس پٮ۪ٹھ نہ. وَل اِنسان فی تِلک الساعتِ حالہ حال صعب، دَپان اَمہِ گَڑِ چھِ اِنسان سٕنٛز حالت آسان سٮ۪ٹھاہ مُشکِل گٔڑی، سخت ترین گٔڑی چھِ أکِس اِنسانَس کَر آسان، ییٚلہِ أمِس موقعہٕ دَر چھِ لَگان، کَمہِ لِحاظہٕ جِسمٕچ سختی گٔے الگ چیٖز، فِتنہٕ چھُ أمِس، فِتنَس منٛز چھُ أمِس شیطان أمِس سَتراوان، حد ہی فِتنہٕ تھوٚن عظیٖم، سٮ۪ٹھاہ بوٚڑ فِتنہٕ چھُ. یُتھ کَرو دَپان ذِکِر چھُ یِوان کَرنہٕ، بیان چھُ یِوان کَرنہٕ، اَن الامام احمد، امام احمد بن حنبل رحمہ اللہ، فی سیاق الموت سمعه بعض اصحابه یقول، دَپان أمۍ ہسا چھُ أمِس مُتعلِق چھُ وَننہٕ یِوان، أمۍ سٕنٛدۍ کیٚنٛہہ دوس یا اصحاب چھِ بیان کَران کہِ سُہ اوس موتہٕ وِزِ وَنان، کُس اوس موتہٕ وِزِ وَنان، مطلب قُربہِ موت نہ، مطلب چھُنہ باسان کَتھ اِنسان دَپان نہ حظ پَتہٕ حظ باسیٚو سیوٚد ٹٲٹھِس لٔگۍ دَر، اَسہِ تہِ حظ أنۍ مطلب پَنٕنہِ حِساب کَرے اَسہِ تیٲری کَمِچ، مطلب اَتھٕ گنٛڈنٕچ چھِ یِتھ پٲٹھۍ وَنان نہ، اَسہِ دوٚپ وۄنۍ کوٚڑو واش ٹٲٹھِس سیوٚد حظ باسیٚو، مگر پَتہٕ کوٚر أمۍ سُنٛد فضل، یہِ حظ گوٚبُر أمِس کٔرۍ پَتہٕ بیٚیہِ کَتھ، ییٚلہِ پَتہٕ پھیوٗر واپَس چھُنا گژھان حظ. سیم چھُ گوٚمُت احمد بن حنبل رحمتہ اللہ تعالیٰ ہَس تہِ، دَپان تِم دَپان اَسہِ ہَسا بوٗز احمد صٲبَس وَنان بعدو، یعنی یہِ الفاظ اوس کُس وَنان اَمہِ ساتہٕ، طیب احمد بن حنبل، فلما قيل له يا ابا عبد الله، ییٚلہِ أمِس پَتہٕ وَنناو نہ تھوڑا بیٚیہِ آو پَنٕنِس واپسَس کُن آو یہِ بیٚیہِ ہیٚسَس کُن، ما قولك بعد بعد، ژےٚ کیٛاہ وَنوس یہِ بعد بعد، قال تمثل لي الشيطان يعد انامله، دَپان شیطانن ہسا بَنٲو شکلہٕ صوٗرت مےٚ برونٛٹھ کَنۍ،
سُہ اوس پَنٕنہِ اوٚنٛگجہِ ٹیٚنٛڈۍ ژاپان، سیٚودُے اوس ژاپان کُس؟ شیطان اوس مےٚ برونٛٹھ کِنۍ، مےٚ ہسا وُچھ شیطان. سُہ اوس کیاہ کران؟ کُنہِ اِنسٲنی شکلہِ ہِنٛدۍ اَندر، کُنہِ تہِ شکلہِ درٛاو اور کیٛاہ اِنسان ہیٚکہِ جِنَس وٕچھِتھ. سُہ اوس کانٛہہ شکل کٔرِتھ، سُہ اوس کیاہ کران؟ ژاپُن اوس پَنٕنۍ اوٚنٛگجہِ اور وَنان اوسن، کیاہ اوس وَنان؟ یعنی اَنامِل، یعنی اَصابیا، اَصابیا میٖنٕز گٔے اوٚنٛگجہِ اور اَنامِل چھِ وَنان گَنڈَن. اَنامِل کَتھ چھِ وَنان؟ اوٚنٛگجہِ گَنڈَن. اَنمَل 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 اَنامِل اَنامِل اَنامِل. طیب طیب. وَيَقُولُ فُتِّنِي يَا أَحْمَد، یعنی عَجِزْتُ عَنْكَ. دَپَن شیطان ہسا اوس مےٚ وَنان فُتِّنِي يَا أَحْمَد، فُتِّنِي يَا أَحْمَد. تہِ کیاہ مانا گوٚو؟ تنٛگ اوٚن ژےٚ بٕے احمدا، تنٛگ اوٚن ژےٚ بہٕ. کٔمۍ تنٛگ؟ احمد صٲبن ہُنٛد تنٛگ کُس؟ شیطان. شیطان ووٚنُے ژےٚ اوٚنتھس بہٕ تنٛگ، پریشان کوٚرتھس. طیب فأقول بعد بعد، بہٕ اوسُس تٔمِس وَنان، وٕنۍ چھَنہٕ کَتھٕے مطلب اَمہِ پَتہٕ. بعد چھُ مُختلِف معنی، اَکھ معنی ٲسۍ اہلِ عرب کٔرِنۍ استعمال بعد لفظ، اَگرے وٕنۍ ٲسۍ تٔمِس راے پِرٛژھِنۍ، راے پَزِ تٔمِس ؤنۍ حضرت دو راے بعد، مطلب اَکھ حظ اَمہِ پَتہٕ سٲنۍ ژھٹراوَس پٔتِم بعد بعد. یا ییٚمہِ ساتہٕ أسۍ اَکہِ موضوع پٮ۪ٹھ چھِنا مُنتقل گژھان کُکُن بیٚیِس ٹاپِکَس کُن، اَما بعد، پَتہٕ چھِ وَنان اَما بعد. یہِ تہِ چھُ مُراد اَصٕل. کٔژِ پٲٹھۍ ہے شخصہٕ شیطانا، کٔژِ پٲٹھۍ برونٛہہ کُن پَکھ. یہِ چھُنہٕ مۄکلیو چون اِنشاء اللہ حالات یہِ تٔمۍ سٕنٛز، کیٛازِ ایٖمان والٮ۪ن اہلہِ یِم اولیاء اللہ آسان چھِ رحمہ اللہ، اکھ فضل و کرم چھِ اللہ تعالیٰ سُنٛد آسان کٕمَن تِمن پٮ۪ٹھ، سیٚودُے کَتھٕ. اور ییٚمۍ یُتھ اَندازٕ دُنیاہَس منٛز آسہِ تھوٚمُت، ٲخرَت آسہِ اِنشاء اللہ تٔمِس تَمی اَندازٕ، سیٚودُے کَتھ. اوبویسلی نہ والمعنى اني لم افتك الى الان. يور اوسوس ونن كوس بعد بعد اوسوس نو ونن تبسا كبري ونيو تاين كورو نوس مي فتنس مز داخل كوجي بر تاسا تسغو اوجس وني مياني زري كي اي شيطانا وان غيسك ان شاء الله اوجس كير بو ايمانو موت مار ت بيوتي چ پاني مينتي شدي كدن. اور دَپان اوسُس بعدو بعدو، اَمہِ پَتہٕ وٕنیُک تانۍ نہٕ کِہیٖنۍ، وٕنۍ کیاہ گوٚو؟ وٕنۍ نہ کِہیٖنۍ گوٚو، وۄنۍ گٔژھِکھ ژٕ فِتنَس منٛز دٲخل. یعنی چٲنۍ راے چھَنہٕ کینٛہہ، وَنان ژٕ بَنہٕ رایا. یعنی یہِ وٕنیُک تانۍ گوٚو تہِ مۄکلیو کَتھ، وٕنۍ تہِ پَتہٕ تہِ گٔژھِکھ ژٕ کَتھ منٛز پریشان گژھُن. یہِ اوس احمد ابن حنبل، تٔمِس مُتعلِق چھُ یہِ منقول آمُت رِوایت. لِأَنَّ الْإِنسَانَ مَا دَامَتْ رُوحُهُ فِي جَسَدِهِ فَهُوَ عَلَى خَطَرٍ. دَپان یوٚتَتھ تانۍ ہارو صٲب، یوٚتَتھ تانۍ اِنسان منٛز روح چھُنہ موٗجوٗد، توٚتَتھ تانۍ چھُ یہِ خطرَس منٛز، توٚتَتھ تانۍ چھُ یہِ خطرَس اَندَر. وَلِہٰذا قال ابن مسعود، یہِ چھِ اَہم کَتھ، دَپان اَوَے چھُ ابن مسعود رضی اللہ تعالیٰ عنہ سُنٛد قول، عبداللہ ابن مسعود سُنٛد قول، یہِ بوٗزِو اَہم یہِ قول. فیما یُروا عنہ، یُس تٔمِس مُتعلِق بیان چھُ وَن کَرنہٕ کہِ یہِ اوس احمد عبداللہ ابن مسعود بیان کَران، کیٛاہ؟ من کانا مستنن فليستن بمن قد مات. دبن عبد الله بن مسعود وسلم، من كان مستنن، يس تايمز كاچل يسن مستن، مستن جوان يعني يسلخ طريقا، يعني يغرتيا كا وتا كا يرتيا كا، يس تايمز چھ يسن كا وتا رتي كا طريقا اختيار ها کر. دپان چھُس پھل یستن نبی من قدمات، تٔمۍ سٕنٛز وَتھ رٔٹِو یُس موٗدٕے، یِم زِندَن ہٕنٛز وَتھ رٔٹِو، تٔمۍ سٕنٛز وَتھ کَتھ وَتھ رٔٹِو، مطلب یُس موٗد کَتھ پٮ۪ٹھ؟ الحق عبدُل نبی مسعود صحابی اوس، سُہ سُہ اوس پنٛنہِ جایہِ تصوٗر کَران، مثلاً ابوٗ بکر اِنَّهُ قد مات، کیٛازِ تٔمۍ سُنٛد موت یُس گوٚو سُہ کَتھ پٮ۪ٹھ گوٚو؟ ابوٗ بکر، عمر، عثمان، علی، یِم تہِ صحابہٕ تٔمِس برونٛہہ أچھَن ٲسۍ نہ گُزرمٕتۍ خلاف، دَپان بذاتہِ خۄد حضرت رسول کریٖم صلی اللہ علیہ وسلم. یہِ کیٛازِ اوس موتہٕ والٮ۪ن کُن دَپان تِہنٛز وَتھ رٔٹِو؟ کیٛازِ تِہُنٛد حُسنہِ خاتِمہ وُچھ اَسہِ. اور فَإِنَّ الْحَيَّ لَا تُؤْمَنُ عَلَى الْفِتْنَةِ، دَپان یُس ہسا زِندٕ چھُے نا، زِندٕ اِنسان، أمۍ سٕنٛز وَتھ رٔٹِو نہٕ ژٕ کِہیٖنۍ. کیٛازِ؟ فَإِنَّ الْحَيَّ لَا تُؤْمَنُ، اکھ زِندٕ اِنسان چھُنہٕ مَأْمُون، یعنی أمِس چھُنہٕ اَمُن کَمہِ نِش؟ عَلَيْهِ الْفِتْنَةُ، فِتنہٕ نِش چھُنہٕ یہِ بٔچِتھ. آز چھُ یہِ پۄختہٕ مومنہِ کٲمِل، کیٛاہ پَتہ پَگاہ آسہِ ہے ژےٚ یہِ مومنہِ کٲمِل،
سُہ چھِ دَپان نہ حظ یہِ مےٚ یہِ وٕچھنا کَران تی کَران یِتھ پٲٹھۍ مےٚ یہِ بھاے رۄبا أسۍ چھِنا غلطی سان دعا تہِ کَران کہِ رۄبا یِتھُے ہدایت دیُت أمۍ سُنٛد چھُ یِتھُے دِزِ مےٚ یہِ چھُنہٕ صحیح یہِ چھُنہٕ صحیح کیٚنٛہہ اِنسان گژھِ گوٚو زِندَس پٮ۪ٹھ چھُ خرچی یہِ چھُ آز موٗمِن کیٛاہ پَتہٕ أمِس اِختِتام آسہِ ہا ایٖمانَس پٮ۪ٹھ مگر یُس موٗد ایٖمانَس پٮ۪ٹھ سُہ کیٛاہ چھُ یہِ چھُ کٔمۍ سُنٛد کھالُن صحابی سُنٛد کھالُن حدیٖث موقوٗف أسۍ وٕچھنا وَہاد ییٚلہِ فِطنَت العظیٖمَت صلی اللہ یوٗسفنا دَپان یہِ ہسا چھُ عظیٖم فِطنہٕ آسان موتہٕ وقتہٕ اللہ تعالیٰ تھٲیِن ثٲبتہِ قدم مےٚ تہٕ تۄہہِ اَتھ حالَس تَل ییٚمہِ ساتہٕ أسۍ مَرو اور اِنشاء اللہ اَسہِ چھُ وٕنکیٚس وقت کَمٕے اِختام دِی کَرنہٕ اِنشاء اللہ یُس اَتھ منٛز کیٚنٛہہ اَصیٖل چھِ تَتھ منٛز یِن اِنشاء اللہ اَکھ جورا سوال پَرُن تہٕ بَس اِنشاء اللہ تُہۍ ژھٕنِو پَتہٕ اِنشاء اللہ سٹِفِکیٹ بٲگراوُن چھا ٹھیٖک حظ بِہِو حاضر وکیٖلا المُراد الفِتنہ تِل ممات تہِ اور وَننہٕ آو دَپان موتہٕ کہِ فِتنہٕ یا مماتَن ہٕنٛدِ فِتنہٕ نِش ہسا چھُ مُراد فِتنہ تُل قبر کَمیُک فِتنہٕ قبرِ ہُنٛد فِتنہٕ لِأَنَّ الْإِنسَانَ فِي قَبْرِهِ يَأْتِيهِ مَلَكَانِ کیٛازِ اِنسانَس ییٚلہِ قبرِ منٛز کٔژ مَلَک زٕ مَلَک وۄنۍ دَپہِ کَتھ حظ مٔلۍ سُہ فَلٲنۍ رُکُے تٔمِس ہے فٕلایٹ گٔے کرٛیش سُہ چھُنہٕ پَیی سُہ کَتہِ چھُ سُہ گوٚو آبَس خلاص روٗح چھُنہ نیران حظ اہن حظ اللہ تعالیٰ ییٚتٮ۪ن تٔمۍ سُنٛد روٗح ڈَمپ کوٚر ییٚتٮ۪ن تٔمۍ سُنٛد یعنی اَجہِ داتھَن اَندَر قیامَت کہِ دۄہ کَتہِ پٮ۪ٹھ وَسو أسۍ تھوٚو اَجہِ داتھ ییٚتٮ۪ن ییٚتٮ۪ن میون تُہُنٛد روٗح چھُنہ ڈَمپ کٔرِتھ خلاص تَتہِ بَڑِ اِنسان کَڑنہٕ اور سوال کٔمِس گژھِ کانٛہہ دَپہِ حظ تٔمِس حظ کوٚرُکھ پٕژٕ پار سُہ حظ دۄد مِثالے چھُنہ بَجیو کانٛہہ شخص نَظر یا غیر مُسلِم چھِ تِم چھِنہ زالان واریاہ غیر مُسلمان چھِنہ زالان حظ اچھا نہ حظ وۄنۍ کٔرِو یِہوٚے قبرِ منٛز اوٚنکھ تہٕ قبرِ منٛز کٕم فرِش تِن أمِس أمِس دِ قبرٕے کُنہِ جایہِ ییٚتٮ۪ن أمۍ سُنٛد روٗح چھُ سۄ چھِ أمۍ سٕنٛز خبر چھا کِنہٕ تَتٮ۪ن کَرِ اللہ تَتٮ۪ن دۄہَس تٔمِس وَلہٕ صحیح رۄبَس چھُنہ رۄبَے چھُ خالِق چھُنہ حظ خلاق تٔمِس چھِ سٲری پَتہ کہِ وَ بِکُلِّ خلقٍ علیٖم پرٛٮ۪تھ کُنہِ خلقتَس پٮ۪ٹھ چھُ اللہ سُبحانہ تعالیٰ علم تھاوان نہ یا تی مَلکان زٕ فرِشتیٖن تِمَن کیٛاہ چھُ ناو نکیٖرو مُنکر فیس الانی تَمہِ پَتہٕ کَرن یِم دۄنوٕے أمِس سوال کٔمِس کَرن سوال میتَس عن ربہ أمۍ سٕنٛدِس رۄبَس مُتعلق وَ عن نبیہ أمۍ سٕنٛدِس نبیَس مُتعلق وَ اما المؤمن دَپُن یُس ہسا مومِن آسہِ یثبت اللہ الذین آمنوا بالقول الثابت یِمو لُکو ایٖمانُن تِمن تھایہِ اللہ تعالیٰ ثٲبتی قدم قولہٕ کہِ ذٔریعہٕ تِم دِن سوالن جواب فیقول ربی اللہ تِم کیاہ وَنن میون رۄب چھُ اللہ جل جلال و دین الاسلام میون دیٖن چھُ تٔمِس ییٚلہِ پرٛژھِ یہِ ما دیٖنُک تٔمِس دیٖن الاسلام تۄہہِ وما وَمن نبیُک سُہ کیاہ وَنہِ نبی یی محمد صلی اللہ علیہ وعلی آلہ وصحبہ وسلم اسأل اللہ بمنہ وکرمہ ان یجعلنی وإیاکم منہم شیخ فرماوان بہٕ چھُس دعا کران اللہ تعالیٰ ہس تٔمۍ سٕنٛدِ مِنت سۭتۍ تٔمۍ سٕنٛدِ کرمہٕ کہِ پاسہٕ مِنتٕکہِ پاسہٕ رۄبا تُہنٛدِ مِنتٕکۍ تہٕ کرمٕکۍ پاسہٕ مےٚ تہٕ اَسہِ تۄہہِ بَنٲیِن اللہ تعالیٰ تِموٕے اَندرٕ یِم سوالَن جواب اَصٕل پٲٹھۍ وَ اما غیر المؤمن یُس غٲر مُسلمان آسہِ غٲر مؤمن آسہِ والعیاذ باللہ تٔمِس چھِ دوٚپمَس پناہ مگر غٲر ایمان موت نِش مَرنَس فیقولو ییٚلہِ أمِس یی نہ سوال کَرنہٕ یہِ کیٛاہ وَنہِ ہا ہا وہ وٲے لا ادری مےٚ نَسا چھِ پَتھرٕے سمعت الناس یقولون شیئا فقلته لُکھ ہسا بوٗز مےٚ تِم ٲسۍ کیاہ تھانۍ وَنان اللہ تعالیٰ چھُ مطلب رۄب چھُ کُس تانۍ دیٖن چھُ کیاہ تھانۍ نبی چھُ کُس تانۍ کیاہ تھانۍ وَنیو مےٚ تہِ دُنیاہَس منٛز یہِ چھُ کُمن وَنان فرشتن لم يدخل الايمان قلبه ایمان چھُنہٕ أمۍ سٕنٛدِس دِلَس منٛز دٲخل گوٚمُت والعیاذ باللہ رۄب چھُس پناہ مَنگان تٔمِس فیضرب بمرزبه من حدید بمرزبة من حدید أمِس یی ٹاس دِنہٕ مِرزبۃ من حدید شِشتٕر کہِ اَکی ہتھوڑٕ جیسو یِتھ پٲٹھۍ لیکھِتھ چھُ یعنی شے اِن یُش بِہُل مِترتا ڈۄکُر چھُنہ ڈۄکُر آسان مِترتا دَپان یُس رَنان آسہِ کَتھ سۭتۍ مِترٕ کٲنٛچہِ شکلہِ سۭتۍ یعنی ڈۄکرٕچہِ شکلہِ ہِنٛدِس یِمن دۄنوٕنی اَتھَس کیٚتھ آسہِ أمِس سۭتۍ دِنۍ أمِس تِم ٹاس وقت وَرا دفی بہ عدل احادیٖتھی دَپان وَننہٕ یی کَتھ اَندر
احاديثن من چکی وری سبد متعلق انه لو اجتمع عليها اهل منا ما اقلوها اغری منا شنا منا مدادی منا تکم چسن جم مثلا کثرت سان جاتے دسن کی نگت دلال کرا منی کس مدرس میں چلو کسن کلیل کیم کثیر گو یہ چھ برات کا متعلق کثرت الناس چھنا کثرت الناس یعنی تمن لوکن پہ زن یہ ٹاس دن تیل تم کم مطلب تھی متر سکن تیتہ لک اکی سات اکسی ٹاسس تل پھست عید اکس بڑس مدان نا لک جمع اکی اخ ٹاس کافی سارن خطر یہ ٹاس امس شخص لا الہ الا اللہ وہ اس میں اسمس کا مطلب ان کپور تم پھاڑ دے گئی زمین مجھے یل موت تھی تم روح چھ پرواز کر یہ آو کپر ٹھولس اندر کمس ترو روح ٹھول سبحان اللہ اکون دون باتر پوت پوت بن کے مز امس نست پہ نیڈل پید گا چونچ پہ امس منقار پہ تونچ پہ امس کمس امی سو پھٹرا تو پہ سے بیس مطلب گھن خط هذا علیم سبحان اللہ امس ضرورت نا پتہ مے کت پہ کیا کر سبحان اللہ مطلب انسان تہ بات اگر تصوصن یہ غیبی زندگی غیبی طریقہ غیب فرشتوں دیون سوال کرے والله هذا صدق صدق الله وصدق رسوله محمد صلی اللہ علیہ وسلم یہ مرم میون وجود بنو میون اندرون بنو میون ظاہر بنو حافظ میون باطن بنو تم رب کیا سچن سبحان اللہ تو وچن کیوں تو کھن زمین مز کھن زمین مز اچھا بن کہیں کیوں چھنا اصل زندہ کیوں زندہ کیوں میں یہ رزکوں کس تمہیں دے رزت ہوتا یہ تھی زمین لگی نا گری کھانے ہائر ہم چھے ہائر چھے ہونے چاہے کم مجھے دہوں تاز مال چھو پاکا جو دی کہتا فلیٹ چھو لینڈ گم اس تین جی خطر مطلب تو آئی تیترہ ترون آل کرنا اس کے پہ لوگوں زمین کھانے کیوں جیسا تاز تاز کچھ بڑھا ہو کیوں سری دو اچھا لیندہ چھو تاز تاز گزا پہ کیوں سا چھو تم کیم کریل تا تم بڑی کھوڑ کیم نیرن چھو تم کھوڑ کیم چاہ سن در زمین کیا زند کس تمہیں رزق تو دوات نہ ہوئی کت پر چھو سورش گھی بھی زندگی سبحان اللہ یہ دنیا چھو یہ تمہیں راز تو یہ تو بچی کیا تھا کس تھا زان راز ان کا تاونس غلطی سان سوئی پھر گن گئی سی دیوی راز مراد چھو راز تو یہ تو بچی زان وما ہوتی تمہیں علمی اللہ قلیلہ مطلب یہ تمہیں دنیا میں سبحان اللہ یہ نیسی پائی چھو یہ نیسی سوری اس کا قیامت کی دنیا سبحان اللہ تو جو پن پلانٹ پیوتا وچن مطلب اش وچن پنی زمین پینس کر یہ کا سب بڑی چھس چھن دوس مز یہ تے پھیرت یہ ون تو پھیرت جہاز مز پھیر میگ اگر ایسے کزے گڈن مز انسان چون مطلب گولارس مز نچ تو ایل پیٹ ہر پن دنیا اس این ایسٹ ویسٹ ویسٹ نار ساؤتھ بے یہ یہ پٹ پوائنٹ پٹ سٹارٹ کرو گولے مز نچ تھی بے کو سبحان اللہ این لا الہ الا اللہ پت ام کو تری ترس کم جات تی سپیڈ چا سر پچھ تے بل اچ یس ای نور یوتا بڑ کائنات چ سو کیا چھو تات بدل کے تھوڑا بہت ناز کہتا ہے کہ مری کتان چھو کتان چھو ان کی کستان پوائنٹ سے کرے نہ سو کچھ پڑ نہ اس برابر پتا دنیا چھو واری بڑ اللہ کے حال رب فرماون فرماون طيب یضرب بیا امی سج مس کیا جن دین تاس جن دین رب اس کے زرح جانور بوزن چرند پرند بوزن ہونی گاو گپن تان بوزن کی علماء ونان کہ بعض اوقات وچھو تھی قبرستان نزدیک پکن گاؤ سے کی ہنگ تمنگ وٹ سن کھوچن ان کی تھی تم شہر بوجھ اور دپن قال نبی صلی اللہ علیہ وسلم ولو سمع الانسان نسعق اگر انسان سو کریک بوجھ نا اتی بے پتھر پتھری لائن اتی یعنی ای لہلک و مات اتی گز مرتی امی کریک سے تن ہو بطلا کریک سے یہ کس چی دیون کریک اموات ام کریک چاسن جائے نا ومن فتنة اسا قريبا نزديك ان شاء الله اختامس ومن فتنة المسيح الدجال طبعا فتنة المسيح الدجال وهو رجل يبعث في آخر الزمان سو اسا نفراك مونواك
آخری زمان پہ یہ کیا کرنا مبعوث ربا میں تو اس ہوئی تو زمان کیا اس وچ پھتن اس دی موت ایمان موت تے برو سو پھتنے دجال سو زمان اس خوشامت زمات زمان کی سو اس انتہا تباہ کن زمان انبیاء کرام اس تمنی سری انبیاء کرام اس کھوچناون پنن امتن کے بھی فتن نش تمن اس وہی کی یہ کا زمان اس مس آخری زمان کو سٹو لشتر تم رو دو ربا سن امت بچے جن تم فتن نش نکوتا اس حبت تمن امی کاس نبی پاک صلی اللہ علیہ وسلم نے پتا کہ بچو انشاءاللہ جنت کی مزہ رو بنت تم باوجود سن کم کی حسن نجات جہنم کے نام سبحان اللہ طیب دبن رجل اعور یا اس کو شخص امس اس نہ اخچ کی ائی کے چاسی می بھی دشین اس امس بالکل خراب اخچ اس ٹھیک کذاب یا اس ابزور کیا اس دجال شتا پھری اس امس دجل پھری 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 اگو دجا جدا تجو جدا اگو دجال اگو جدا جدال کو اس واریا لڑائی چون والا ہے مطلب بڑا جدال ام جدال کر میں یہ کاکو تو وہی میں لکھ کر لکھ کر یہ جدال کو بہت زیادہ جھگڑا کرنے والا مجادلہ کرنے والا سنا نا تمہارا یہ دجال ہے لیکن لہو فتنہ مگر امس مس کیا ہے یہ انسان اب جور شو مگر امس مس کیا شو موجود فتنہ کت پٹن والفتنہ انه یاتی الى القوم الى القوم يكون قوم اسكن كن علاقه اسكن افراد كن ابيص ويدعوهم الى ان يعبدوه دون الله ان بد كان يمني مطالب كي مي كيرو تو عبادت كم سوري الله تعالى سوري فيابون عليه مغرم كن مس انكار بزي كيا كرو چي عبادت چوكوس فاذا ابوا اصبحت ارضهم ممهله دبا يلي مس كرنا انكار اي زمين كش خوش یہ علاقہ مجھ گھو وپد ختم فتن گھن فتن رب سب سزمائش خطر لا نبات پیا کرین ایگریکلچر خوشک سلی گھر ولایا تیم قطر رودی وس تم اور اس بہون مملحین کشر پہ تم بن خوشک سلی اندر نون پیمت سرسی بنجر گیسے تے سوری تیار ویاتی الی قوم اما قطان علاقہ سکنی دجال فیدعوهم الی عبادته پنس عبادت سکن کریے دیکھ داو دے میں کہہ رہا ہوں سجدہ پسو دوندر فیستجیبون لہ تم لوگ کہتے ہیں استجابت دے قبول کرے انس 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 اس کرے نماز روز زکات یعنی سجدہ کرو چے فتصبح ارضهم مخصبه دبن تین زمین بنی زرخیز سر سبد چادا وندس نیرن ڈو چوٹ ایسے نشن گرٹ کار کس نے اتس پر ماشاء اللہ سبزار سبزار پن طیب وما واشیهم سمینا یم تمن ایسے نا مال مویشی تم کیا بنین مچ یعنی تم ایسے سبزی سبز چھو گت کیا کسے وفی هذا فطرة عظیمة اتمس کیا شو فطرت اچھا گوڑے تم نے نبی سردار صلی اللہ علیہ وسلم رحمت ول پای کہ گوڑے بیت کے یچت فتنا اچھو رب سین طرف یہ بول دنیا سندر ایم نہیں ایسا بچو جو پا طیب وكذلك معه جنۃ و نار دبا ایم ایسا سو جنت کیت نار کی کہ ایسا جنت نار یا اس کو جنت کو نار اسی جنت اسی نار سے کہ ایم چ جنت نار سے من اطاعه ادخله في جنته یوس ایمس اطاعت کر یہ دجال کو کہتے ہیں داخل جنت اس اندر پنج تم سے دی جنت اس اندر خود جنت اس نسو ایمس انشاءاللہ کی و من عصاه یوس ایمس ایسا نافرمانی کرے ادخله في نار یہ کہتے ہیں اس کو داخل پنج اس نار اس تم اس پانو سے سو نار چھو مگر دبر ولکن جنته نار مگر تم سن جس باغ سے سو سو جہنم اور ونا رہو یعنی وہ ان نہ رہو ما ان عذب طیب تم سو جس دھزو نار چھنا سچ آب مدر آبا رت آبا توت کم چگا سن یم تم انکار کرے سرے تو پیسہ جانو فرمو گیلا سا چترائی نہ کیسے تا جہنم اس ماز مطلب گورتن اصلی خاطر کدی چھ گونے یل چھ بٹھس بٹھی اس میں سے تراو تا وان ون ون تم سے تری دب تل چھ شکر دب جے نہ یل تم سے ڈراپ کو خود اتے مزاز
تمہ ٹھنڈ تریشا کی سہ نار تم سن جنت تم سن جنت کیا نار هذه فتنة عظيمة مش واري هبوط فتنة وإنما ذكر بس مقليس إن شاء الله يوصف شاش وإنما ذكر بخصوص بخصوص دفن جدنا وذكر كرنا إمسن كي خصوصيات هينا كرنا كي آيو لأن أعظم فتنة تكون في الدنيا هي فتنة هذا الرجل سألت بوديوس فتنة كنا دنيا بسخوص آيسي إمسي موني إمسي دجالسون فتنة لكن قد آتانا نبينا صلى الله عليه وسلم من أوصافه ما لم يحدث به نبي قبله طب المغرب مين سو النبي كريم صلى الله عليه وسلم ام سين تم تم صفات بيان كلمه مطلب ام سين برزنامه هي يم صاحب کو امت امتن پنی پنی وقت نبیان بیان کری کہ تا چھی ممکن کہ تم نہ سو ضرورت ہی تم کی ہے تم ساتھ اس نے مشیوں کر یہ صحیح تم ساتھ ہی نو فتنہ کوس دجال میں ہی تم اندر مگر پنا ویسن تم تم اندر نہ اور اوچ کی علم اون یوس شخص ایمان اس پر چھنا مود مود فتنہ دجال برو تم چھ ربن کو دعا قبول اعوذ بك من فتنة المسيح الدجال الله ترى ذي متهيت مني انا يمن مود دي الله تعالى ايمانك فتنة الدجال مش شنو نسن كيسو شنو فتنة الله بر فتنة النبي الكريم صلى الله عليه وسلم شو بور فتنة تاتي كيسن كمان كمان يسي بحكي انت تاتي هس كم كم بحكي انت تاتي طيب اور اعطانا علامة واضحة عزيز النبي پاکو اخر نئی علامت تک متعلق كل واحد يعرف يعرف يعرفها دبا برت كان شخص شو يس سوزان شو علامه سكيا شو انه اعور سكيا شو اي كي اش ده اخش ده بالبل خراب خراب مطلب ده شو فول تبع ده جسم هدي زمان جامي سبيد خراب ده شو شو ده خراب ده شو خط مت خط مت ده شو تسي اش تمس اش اخز شاید اس گلبن دشنی اش خراب تو کوڑی سے اش اوچن نعم مگر وہ ان ربکم ليس باعور تو دربچا ای کی اچ خراب مثلاز تو دربچا ای بس اچ خراب نہ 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 وجدن سوال تو ہج اس اختام انشاءاللہ قد يقول قائل دبن ایک منن ول ایک شادی تی ونسن کیف ذکر النبی هذه العلامه کہ نبی کریم صلی اللہ علیہ وسلم کت پر کری علامت مطلب تمو کری یہ علامت بیان وہ یہ علامت حسیہ یہ چھ اکثر محسوس اس انسان ویزیبل ام سن شکس مطلب یہ سے علامت یہ انسان کیا کرے مطلب مطلب محسوس کرے معنی زی بس اندر جی آیا ولم يذكر العلامة العقلية كان عقلي علامة سنید بیان گمسن وهي ان هذا الانسان بشر مخلوق مثلك ولم يكن شيئا مذكورا دبا مثال یہ کہ سچ انسان سچ بشر سچ انسان مد اخ مطلب یہ گوسن بیان ہوگا یہ کہتے ہاں اس مول کو سوس ام سن یہ کہ چون کے چھری ٹھکانے کا چسن مثال یہ کا زمان سن ولم يكن شيئا مذكورا مطلب کہ جو ذکر اچھے اس مطلب کیوں تھے مثال ایدر مانس مس بیان کو مرتی دبا الجواب عن ذلك اتم مطلب کیا جواب انه في تلك اللحظه قد لا يفكر الانسان تفكيرا عقليا دبا بعض اوقات اس جسم مش گئی تھی لحظه سن انسان نہ مطلب تیسی حالت گسی انسان چون غور فکر کرن یعنی عقلی غور فکر کی لان المساله مدهشه عظيمه کیا جی اس مسئلے جو بڑا چتا سنگین مسئلہ یہ دجالی نا سکے فتنہ ہے سائزہ مطلب اس گہنہ پر آئی روح تو جات پاہن تو آئی کوئی سارا یہ شو صدی تعلق پڑھ گئے سنوک زمان اس مطلب حالات ہی کسی کھرا وہیں کیا کر کہوں دل فَأَعْلَمَنَا رَسُولُ اللَّهِ فِي صلی اللہ علیہ وسلم فی آیت حسیت معلومت لا تحتاج الى التعمل کہ رسول کریم صلی اللہ علیہ وسلم جزیس تیم مثال جس پر نے تعمل کرنے پر ضرورت ہے مطلب نبی پاک کو فرمو کیا وہ وہ یہ انه اعمر کہ سجا چھو مطلب یہ تو دیکھا ہوں تم شخص تم علامت یوس رسول اللہ صلی اللہ علیہ وسلم یہ بیان کر کہ چاہے ایک ایک خراب اور سوئی مثال بودا پیسہ تو پی رود آبا رخصت آب رکی مثالے جہلی ماں تو تو آب تت وہیں بھائی نہیں چاہیے تو تو آب چھپا کر یہ عام انسان سکیا تھا بھی حتی مولوی صوفی یورپ تلکھو
مگر سردار نبی کریمو کیا چھو گوڑے کرو بیان سچو امیس نچو ہم پھیتن چھو گوڑے آمو بیان کرو پھیتن چھو ہم چھو اصل اس پر چھو کان آز تکوشن کان چھو پیٹا تل آب تملو موٹ خوش تولو موٹ تب بجو چھر اما آب چھو ٹپ کر خوش کرن یہ بچ کے نا نا پر دبن حتاس امیس دبن حتاس چکیا یہ دبن حتاس بلائی لگا امسی یہ سوری کیوں چھو یہ امیس بنی حتاس جودو گیری پتہ اچھے شا جودو گیری چوشن کے بائک پڑھن تم ڈاوا آو نا پیسہ پھیکو تماشا دیکھو پوز رویندر بھی پھیکنا ہو پتہ بہن سے کیا چھک تو جو اشمی تم زا اشمی تم زا اشمی تم کی تم چکر کرو اچھ پڑھنے لگتا ہم اشمی جن شوڑے سن گلتی سن گلتی سن مطلب اشمی گلتی سن شوڑا سن کے جمعنے اشمی سن دوبنے کے بزن تم سو سے کرون ڈاوا آتا آتا سکت مکو ڈاوا کرون دن زیر اٹھ سے آتا سکت بہن سے کیا کھر دن لڑو ہون کی خالی لڑو ٹھانڈ کے دن درخت سے ستا تیو تیو تا سوچنی اکن ڈاب سے تھاپ کے رہے لڑو تو رات سے کیا سالو دو منٹ کی رہتا ملو سے ایم پت کیا سوال جو گزن پہدے اک دو خواہ یہ لیے لڑو کری پہدے یہ بیاکل کیا جا بنگال پڑی ہوا رہا آن سے بھی جا بنگال از مزید چمکے جا تاکی لڑو پانسی تا ایسو تھی خوش دون دس دس روپیہ پھینک دو دو روپیہ پھینک تماشا دیکھو سو دیتے میں لڑو تو بناو تاکی مجھے جو دی سال ترام کباب رشتو گشتا بیا تو وہ سائے شو دی صوفہ سے تو وہ چاہیا شو دی کرسی تو پونس پھین ایسی ہم سے ضرور دیو چکے چو سر انسان جو بی اکل دبا نہ پونس چو مولی سب تو مگر ہوتی کاری نبی انکھا یہ کو کمیس پیتیس یہ میس یہ یہ تو انسان دجال اس وچھے دے بولی سب کیو پاگل گو مطلب وینا یہ لیے دجال اچھا آز بچھا لکٹن مکن جودو گھر انسان کیا دبا دبا رہتا مولی صاحب باز گوسی پاگل پتا ہے نہ میں پتیم شاہ کو پانی پاس کری میں نہ چھو باز گوسی شاکر مار سنا یہ جو تو کریا سر یہ لو دجال سی ہوتی انسان وچ یہ کیا کہہ یہ کہ یہ اس نے تل میں بہ کر زیادہ خطر ہے یہ تھن بڑ کھیل سر تو نبی پاک اور تو جب چن اعور یعنی اکی اچ وچن کین یعنی چن خراب اخش تمس کین و من علامات الدجال انه مكتوب بين عينيه كافر دون شن درمیان کیسے لکھے کافر يقرأها المؤمن الكاتب وغير الكاتب يعني ام سندس دکس پیٹ پڑھی مومن چاہے سو پڑھمو چھایا کاتب چھو راجو لکھن ولی نے پڑھو لکھمو چھو یا نشا تم اس مومن سی آتی مجھے لکھت کافر کافر اور لیکن لا يقرأها الكافر مگر اس پانا اس کافر سیکنی کافر لفظ پڑھی تن فنسأل الله أن يعيننا وإياكم من شر الفتن ما ظهر منها وما بطن إن شاء الله سبحانه وتعالى سوال کرن سکرن ایسی مدد أن يعيننا اسکرن پرن اعانة پرن مدد وإياكم بيطهي من شر الفتن فتن کیو شرونش ما ظهر منها وما بطن يمتمو فتن اندر ظاهر گئی تو یہ وین فتن اڑ چھپتی چھ بطنی چھ وَأَنْ يَتَوَفَّانَا عَلَى الْإِيمَانِ بِيْتْقِنِسْ اللہ تعالیٰ وفات کت پہ ایمان اس پہ وَأَنْ يَحْشُرَنَا مَعَ الَّذِينَ أَنْعَمَ اللَّهُ عَلَيْهِمْ بِيْتْقِنِسْ مَيْدَانِ حَشْرَ سَنْدَرْ جمع کرنیس رب تیمان سید یمن پر اللہ تعالیٰ انعام کر من النبیین کمو اندر انبیاء اندر والصدیقین والزیارہ اندر والشہداء شہداء اندر والصالحین بے کمو اندر صالحین اندر تو یہ شیطن اختتام البتہ کین سوالات شیطن آمیتن آخ سوالات شو ڈسکو ڈانس فلم نگ ناچ تیمان علاقہ کن گسنس یمن علاقہ اندر تبر رچ شاہ سن نیبے پردگی شاہ سن تیم پر چھو انسان تو دکسید کیا کرن حضرت سوال کرنے تون کیا خیال تھا متعلق چونکہ وقت قلت چھ تمو دو تر چیز تھے تمو شر اگر اتن جگہ گس ضرورت پہ آگو ان یکون عند الانسان علم يدفع به شبهات انسان کے پاس تو علم یم سی تی تکن مصیبت اور شبہات نش کیا ہے کیا بچ دویم ان یکون عنده دین يمنعه من الشهوات امیز گیس آسون تیوت پنو پخت دین اگر یعنی گیس آسون تیوت آمین کی یوس تیت کن تیمن شہوات علی یوس تیت ننگ کسات یہ گیسی تکنی مویر تیمن جیس گیس آسون دویم چیز یعنی یہ گیس آسون تک پر پورن آتھنٹک پرسن تریم ان یکون محتاج نیل السبر بے گوز آسون ضرورت مم توڑ گست خطر امیز آس کے مجبوری اکای نیموز کے یمگیسن ترنوی شرط سائمن تینوسلی
جمع گژھنہ دپان تیل پہ انسانس تم علاقہ کن سفر کرن یمن علاقہ کن سفر کر انسان پہ تور اخلاقیات برائیات انسان واپس یور گھن مومن شکل و تور کیا وچ دماغی ڈلومت یہ تمہ دل واپس کر کے یم دل یور گمت امن یور ایمان ذکر اذکار قرآن تلاوت مگر تور کیا بدلتی یہ تک وچن ننگ ناچ یہ وچن مکریار یہ وچن ام سند دماغ ڈلان اور بیچن آمت اخ سوال اس اہم میان خطر بی تہند خطر تی کہ مانسی آخری سوال مانسیحتکم لتارک صلاۃ الفجر صبح فجر نماز ترک وول سن کیا خیال تہ متعلق اے شیخ حیث ان الکثیر تہاون بہ ہذہ الصلاۃ العظیمہ واریا لک فجر نماز متعلق تساہل کہال کہلنت کسلنت پد کرن وقتی چن تم کیا خیال چھ دب نصیحتی لمن یتہاون بصلاۃ الفجر او غیرها می نصیحت از شیخ محمد بن صالح تمر نصیحت کرن کہ یوسہ فجر نماز یا باقی نماز اندر کسلوئنیت یعنی لیزینس ہاون چھو ان یتق اللہ عز و جل سکر رب برکین تقوا کری تم سود اختیار و ان یعلم ان الصلاة عمود الاسلام کہ نماز شی دینک تھم کما قال ذالک النبی صلی اللہ علیہ وسلم اتبار نبی کریم صلی اللہ علیہ وسلم فرمو و ان یعلم انہ لا دین له لمن لا صلاة له اور یہ زنی نہیں کہ یہ شخص نماز تمی شخص چھن دین نعم وأن يعلم بزينني أن الصلاة تنهى عن الفحشاء والمنكر كي نماز شي برويو تو فحش كانون شي انسانس دور تاون وكلما أقامها الإنسان على الوجه المطلوب من فإنه يكون في قلبه كراهة للفحشاء والمنكر دبن يل انسان نماز کھڑا کری نماز پڑھی تت پٹ على وجه المطلوب اس پر یہ یم نقطه نظر مطالب چکر کی نماز کس گسن آسن دبر یلی ام اندازنا خوشو خودو سا نماز پڑی ام سون دل چ تیوت بانے کی شو مکرن کانن فحش کانن کیا کرن ناپسند کرن پتہ لان الصلاه تنهى عن الفحشاء والمنكر تیکی از نماز شو بر کانن انسان سر کاون یم چ کس تان ستر تو ام چ باقی تیری اختتام ان شاء الله واخبره انه اذا تهاون بصلاه الفجر دبر بش جسن تمس حضرت با خبر کرن یوس حضرت صبح نماز نشی کسلون چاول لیزینس چاول کان فیہ شبہ بالمنافقین امس اندر چ منافقن ہن داو کھن موجود کش پر یشو کتسی گرال یشو کمن سے مشابہت کرن منافقن سے لقول النبی صلی اللہ علیہ وسلم نبی صلی اللہ علیہ وسلم فرمان وار اثقل الصلاۃ اثقل الصلاة على المنافقين صلاة العشاء والصلاة الفجر يسر قد قوب نماز منافقين برسا جو فجر نماز تي عشاء نماز ولو يعلمون ما فيهما دبن اگر حسا يمن انسان لئينا پتا يمن دون نماز المز كيا چو قوب سي سو لو يعلمون ما فيهما لا أتوهما ولو حبوا دپن یم ہسا یم صبح پڑھنے خطر تو خپتن پڑھنے خطر اگر چمن بت کھکڑی دی پی کستان شکل چھ امک چھن نڑی پکن زنگے پکن ایم پچھ زمین پر لتا ور تھور پان پکن ایک کوتر مجید کا صبح پڑھنے خطر دپن یس حال لگے چھ لوکن پتہ اگر فضیلت کمی چم زائن حجر است اشی پیشن دیگر چھ تنوز بزاج کو کہ بڑا ادائی بریکٹ جو تھاو یور چھ فجر ہاں یور چھ مز کیا چھ پیشن دیگر تو مشن صبح شام اور رب یہ کرن یہ صحیح رب کرن تو ایت می فجر نماز عشاء نماز تو پرتن نماز محبت پد ولکن الناس فی اثرنا حازب طلوع بشيء هو الذي يجعلهم لا يصلون الفجر دبا اوس لوك يت موجود زمان تو تات چیز اس اندر مبتلا گمی دن یہ وجہ چھ کہ یمچن فجر نماز ادا کرن دین الا هو طول السهر ات کیا چھ وجہ یمچ واری اسیات نے اصل ہشار شام یعنی بھائی بھائی اکی بھائی دوائی بھائی شوق انسان کس طرح چھنی پانس پتہ وچی فجر پڑھنی اچھا وہ نہیں ضرورت ہشار روز دیچ چھنا بازی آگا ضرورت ہے مطلب اس میں تراتھ ہوں مراد کیا جن فائر کیا فری فائر یا مائل فائر کیا ہتا یہ چھو ایمی کار رو بیتا isn't چاہیے فری چاہ it doesn't mean کہ یہ چھو مطلب جس نے بار چکا سن کین بار چکا سن یہ چھو فتنہ یہ تیج گورنمنٹ دل لگ جائے واریان تیمان بین تیمان لگ جائے تیمان پپ جی وٹ ایور کیا تھی آسان کہ کتا سوسائیڈ گئی یہ صحیح اب دوران دل اور دائیم جیز اتمنس چکیا
عیدا وقت وقتو کیا دیا ضائع کرن چھ نہ گیمن پہ اڑین عادت دہ رات اڑی پڑھن اڑی بچار ضرورت پڑھنے چن فلا بس بھی مگر غیر ضروری ژیر تان دون سہل صوب یہ صحیح کتن کہین اس ژیر تان شنگی سہ کیا وت سہ وتھ صبح ژیری فتجد الانسان يبقى الى الساعه الثانيه عشرة عشرة او الواحده مع قصر الليل یہ چھوچن راتن اندر کے بہن اکس تان ہوشار ثم اذا نام لا يستطيع ان يقوم پدل یہ شو بعض اوقات اخ عذر کم بنا دپن حتس واللہ العظیم نہ بوز میں موبائل تو نہ بوز میں اہن بوجھا کت پڑ سل دونی تری شو ساڑھے چوری کیا بوجھ اگر انجن تمس پہ کھڑو نا لائی لائی نہ بوجھا خاص کر نوجوان اہس نوجوان مطلب تھی گھر کچھ ساتھ بوزان بیمر مجھے وان گھر بوز بیا بوزنا ہے تا یہ موبائل کر بند اتھ سگنل تھی بوزنی تمہیں سہ دروازے تسرائے پہ ہشار کرنا یا بدل کی تھی کہ امس شانتس تل موبائل بیپنگ تشار ہیکن کر گوپ نندر آسان اوے خیال کرن سلی گھس انسان وقت وقت پہ شو الا ضرورت صبح تیل تھی کیا نبی صلی اللہ علیہ وسلم بعض اوقات فجر خطر یل تم گڈ توج دس پڑن پتہ اس تم من دبل من چکی پہر کر تائیں تراب تھوڑا ار ہم نے کہ کال ہن کہ تم اس کس پر تھا یہ چنے کہ یہ کنورٹ اس فون زمین پر کھڑا تب دیت پر تھا کس پر اس پر یہ پر نہیں کہ یہ دیت پر کر تو کس پر گئے ائی پر مطلب نیند سے دیکھ تم اس پر کر لیں سٹینڈ اس پر اس پر اہتمام اصل نیند زیادہ نہ کر سکتا سبحان اللہ العظیم ان جسم مبارک سے آرام دیوان مگر خیال اس کا اصل کہ نیند گس نہیں پے ہوشار گس اس روز نہ تو سبحان اللہ فرماون یہ صحیح ہے ثم اذا نام لا يستطيع ان يقوم يلي سو شنگت یہ شنو ممکن پتہ ام جی وقت تھول ام شنو تاکہ پتہ وہ ہا غلط کبیر یہ شو بڑ غلطی واذا كان النبي صلى الله عليه وسلم يكره النوم قبل العشاء والحديث بعدها دبن معين سو رسول الله صلى الله عليه وسلم اوسن پسند کرن بلکہ ناپسند اس کرن خفتن برو شنگن النوم قبل العشاء والحديث بعدها اور عشاء نماز بعد قد بات کرن عشاء برو دے شنگن کہ موجب کی شیر گوس نو مقبول اور عشاء پتہ اس قد بات کرن کہ کی صبح گوس نو بعد چیر گوس کی نہ اور فرمان فكيف بمن يبقون ساهرين الى منتصف الليل او اكثر تینس کیا حال تھا کہ نصف روز تن کو زیادہ وقت سے ہوشاری روزن وربما يكون سهرهم على شيء لا ينفع دبن کل ذات شيء تي وشن کی دون رات اس ہوشار روزن کی اشرف صبح اسن غیر فائدہ مند چیز مطلب قد پر تو ہوشار ناز ہت تو اس نے میں چلن بیو سوتی فائنل میں دب کیا تی گژن نماز سال مگر یت بہ آسٹریلیا سے مے گھر آسٹریلیا زان تیل مے سکون یو بہت دپان نا بہ ویسٹ انڈیز سی بہرحال یہ نماز کرن ضائع ہوتی کرن ٹینڈرس سی ضائع یہ چیز نفع بخش نفع بخش نہیں کہین نہ وربما يكون سهرهم على شيء يضر بعض اوقات ایک امسون خوشار روز روزن یس امس کیا بات نہیں زہر بات نہیں الٹ نقصان کی چیز فنصيحتي لهؤلاء ان يناموا مبكرين تم نے میں نصیحت چھتا ہے یہ شکوز کر براز شیخ محمد الصالح الاسم رحم الله تہی تد میت کر نصیحت کہ سلی پے جیسی شون حتا یستيقظ من في نشاط تاکہ یہ خوشار گسی یہ وقت ایکٹیویٹ انداز گسی خوشار کہ انسان چھ دبا نات بشنگا نماز پڑھن پڑھن چھ کیا بولے مین پر یہ مطلب یہ شاہ سے نماز پڑھن مین پر ہے نا کچھ پر کچھ ساتھ لگا یہ غلطی سان مطلب صبح پڑھن میں جمع یہ شاہ سے نماز مجھے کر رہی ہے تو جو اس بھی نہیں تو ایک کہتے خواب جنہیں پھائی نماز میں سجدہ دوں یہ جو مجھے نا یہ بڑا مسئلہ چھنا اور وہ یصلو صلاۃ الفجر مع المسلمین دبا ایمان حسن فجر نماز فجر کم سے پڑھو مسلمین سے مراد کیا کو جماعت سے کہتے مساجد اندر اللہ تعالی کو دعا کرن کہ ربا اس بچے جی فتنوں نشی اس تھے جی خیر اس نے مبتلا تم ساری خیر سوال چھو ربا تہی اس کرن حض اس خیر محمد صلی اللہ علیہ وسلم تہی بلو کلم گنوس یم سوال نبی کریم صلی اللہ علیہ وسلم تہی اس کرن ربا تمو شرور و نشی اس تہی پناہ مگن یمن شرور نش پناہ اس تون دربار اس مگن محمد صلی اللہ علیہ وسلم ربا محمد صلی اللہ علیہ وسلم حوض دے کوثر اشتریش کر جیسے نصیب اس ربا تم سنس ہمسائی گردی کر جیسے نبی کریم صلی اللہ علیہ وسلم نصیب اس محشر کس میدان اس اندر اور پھر محشر اس اندر تھے جیسے تم سندی شفاعت سفر شین امیدوار ربا
فردوس العلاس اندر تھے تم سندھی ہمسائے گری رفاقت شفاقت اندر ربا پن دیدار کے جو اس نصیب اس پن دیدار کے جو اس نصیب اس ربا رحم ماہ رمضان چ الحمدللہ قریب اس اندر اس کن انول ربا یم تی ماہ رمضان تقاض اس نش کرن ربا صحیح انداز اس من خشوع خضوع سان تقوا سان احتساب سان گزرن سون رمضان اور بے کے جو اس رمضان اس مغفرت رمضان پر تی مغفرت یم خطا تے غلطی تت کے جو معاف ربا امن امان کے جو پد ربا یم بہت ربا مت اس موت دیو ایمان موت دیزو اس آمین یا رب العالمین سان مسلمان والدین تجو مغفرت سان مسلمان والدین ہند رشتہ دار تو ماج ہند رشتہ دار ہم گزرے مت مرد زنو اندر ربا ایمان کس حالتس پہ ربا تمن تجو مغفرت مت اس تجو مغفرت سان اولادن دیزو ہدایت ربا بی دیزو اس پڑھن توفیق اس تجو طلاب العلم اندر ہمیشہ اس تجو طلاب العلم اندر ہمیشہ اس تجو طلاب العلم اندر ہمیشہ آمین یا رب العالمین امین ربا اخلاص کے جو پد ریا کے جو دور فتنہ فسق کے جو دور ربا علم تل جو با ایمان امین یا رب العالمین ھذا صلی اللہ تعالی وسلم علی عبده محمد وعلى اله وصحبه اجمعین ما قلت صحیحا فمن الله وما اخطات فمنی ومن الشیطان والسلام علیکم ورحمۃ اللہ وبرکاتہ